بسم الله الرحمن الرحيم. الحمد لله رب العالمين، الصلاة والسلام على رسوله الأمين. درزگا سبلو سلام هايغام سوپور يوزن اخلاقوت مكوت ادار چه خواتين ان خطر خاص ام طرف چه چوز بو اك فير بي توي سيد مخاطب چونكي يوسا اخ پروگرام هت توي بروخن ام چه اسلامك ستڈیز کورس تم حوال آئي پتمي كل پي اندر بيان کرن تا وکور امو یوس امیک انتظام یا چھ امو اخ ٹائم ام خطر مقرر اخ دو ام خطر مقرر کہ یا ٹائم استا ہا سے رٹو کس طالبات اور سو ٹائم چھ 3 مارچ 2024 یعنی یوس امیک اخری ٹائم اس رجسٹریشن اور ام پتر رٹن نم کا سے طالباس اس لیے چھ وینت موق بالخصوص تمن طالباتن خطر یم زن یا ڈسٹرکس اندر ڈسٹرک بارہمولہ اندر روزان بالخصوص یمن ترین تحصیلن اندر یعنی جمعیت اہل حدیث تحصیل بارہمولہ تحصیل سوپور تحصیل رفیع آبادس اندر امن خطر اخ سنہرا موقع ونکینس کہ ہم ہیکن پن اندراج کرت اور ات جائے اسلامی تعلیمات ست معلومات گست اس لیے سانہ طرف یہ اک پھر گزارش کہ یمن تا یہ پیغام وات کہ جلد از جلد کرو پن ادراج ات ادارس اندر تاکہ اسلامی علوم ست گھو تھی مستفید اور تہن دین تہ بن بہتر تہن دنیا تہ بن بہتر اور یہ ادار چونکہ ات کن پت کن تہ بیان آو کرن یہ جمعیت اہل حدیث تحصیل تحصیل سوپور حلقہ یعنی ہیگامس تحت یعنی چلا الحمدللہ تو مے چھ امید انشاء اللہ تعالیٰ تُہۍ کٔرِو ضروٗر اَتھ پٮ۪ٹھ غور اور جلد اَدٕ جلد کٔرِو کوٗشِش یِم زَن پنٛنہِ بٔچی چھِ یِم طالبات چھِ یَژھان دیٖنی علم حٲصِل کَرُن تِم کَرَن اَتھ اَنٛدَر پَنُن اِندراج. بارک اللہ فیٖکُم، جزاکُم اللہ خیرًا.